کیٛاہ میون مودی لال چھا وارَے خۄش پٲٹھۍ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ دوٚپمَیا جاوید قریشیا، کٔرنَیا کاژ تٮ۪مبر، وۄنۍ کیٛازِ آوُکھ ژٕ مےٚ نِش؟ اوترَے ژےٚ دوٚپُتھ ژٕ چھُکھ رٔدی، ژٕ چھُکھ کیٛاہ تام، یہِ BJP party چھےٚ چٲرۍ پارٹی، کیٛاہ تام واریاہ واریاہ ووٚنُتھ۔ اہنُو، آز کَپٲرۍ گٔے وۄنۍ اَصٕل؟ وۄنۍ کیٛازِ آوُکھ مےٚ بیٚیہِ یِمَن کھۄرَن لٮ۪ونہِ؟ یہِ لیٹرِنگ آو آمُت چھَلنہِ وۄنۍ۔ اہنُو، بہٕ نا چھَکَے وۄنۍ تھۄکھ، دَپان تھۄکھ لیوٚو تُل تہٕ چھَکھ میٛٲنِس بٕتھِس، تہِ چھَکَے نہٕ وۄنۍ کینٛہہ۔ کیٛازِکہِ ژٕ درٛاوُکھ غدار میٛانہِ پارٹی ہُنٛد۔ ژےٚ ووٚنُتھ گۄڈَے، بہٕ نیرٕ ییٚمہِ پارٹی منٛز، مےٚ نا میلہِ نہٕ ییٚتہِ کِہیٖنۍ۔ اَدٕ نیر، لَر تہٕ کانگرٮ۪سَس سۭتۍ، پھیر تہٕ راہُل گاندھیَس سۭتۍ سٲرسٕے ہِندُستانَس۔ مےٚ کَتھ آوُکھ ییٚتہِ کھۄرَن لٮ۪ونہِ بیٚیہِ؟ بہٕ نا کَرَتھ ایٚکسیٚپٹ۔ دوٚپمَے آز، کپڑے پھاڑ کے، کپڑے پھاڑ کے، مودی صاحب کہاں پہ بستا ہے؟ اس دل میں، اس دل میں اس مودی صاحب کو کوئی باہر نہیں نکال سکتا ہے۔ سمجھے مودی صاحب؟ میرا یقین کرو، میں پکا BJP اور پکا انڈین ہوں۔ مودی صاحب، میرا یقین کرو۔ پلیز، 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 ورنہ میں سوسائیڈ کر لوں گا۔ مودی صاحب، پلیز۔ دوٚپمَیا تھاو تَوَے یِم ڈرامہ لاگٕنۍ۔ یِم ڈرامہ نہ ویژے نہٕ مےٚ آز تام زٕہٕنۍ۔ وۄنۍ وٮ۪ژھنَم أزکہِ اور۔ اہنُو، لَریٛاوُکھَے کانگرٮ۪سَس سۭتۍ، لَر تہٕ گژھ تہٕ راہُل گاندھیَس سۭتۍ چھَل تہٕ تٔمۍ سٕے کھۄر۔ سُہ چھُے پٮ۪ٹھ تھٔکِتھ پھٕٹِتھ آسان آمُت، کیٛازِکہِ سُہ چھُنہ سٲرسٕے ہِندُستانَس پھیران۔ وَتھ تہٕ گژھ تہٕ تٔمۍ سٕے سۭتۍ۔ مےٚ کَتھ تُلَکھ ییٚتہِ ٹٮ۪نشَن؟ اہنُو، مےٚ کوٚر وۄنۍ نوکر تہِ، دَپان بہٕ روزَے ییٚتہِ نوکر، مےٚ بَنوو وۄنۍ نوٚو نوکر۔ وۄنۍ ما ژھٕنَن بہٕ سُہ بِچار کٔڑِتھ تہٕ ژٕ تھاوَتھ تٔمۍ سٕنٛدِ جایہِ؟ گژھٕ ییٚتہِ دَفعہ، بہٕ نہ کَرَتھ ایٚکسیٚپٹ۔ اگر پان مارَکھ ییٚتی، بہٕ کَرَتھ نہٕ ایٚکسیٚپٹ کینٛہہ۔ نیر، یِم ڈرامہ گژھن لاگٕنۍ گَرِ ماجہِ کھۄنہِ منٛز، مےٚ نِش نہٕ کینٛہہ۔ نیر۔ دوٚپمَے آز مودی صاحب، وٕچھ تہٕ تَمہِ دۄہ کوٚرُم کپڑے پھاڑ کے، ژٔٹِم چانہِ موٗجوٗب پَلو۔ پَتہٕ کٔرٕم کٲم، ووٚنُم جنا گنا منا۔ لُکَن نِش گوٚوُس بدنام۔ وٕچھ تہٕ چانہِ موٗجوٗب کیٛاہ کیٛاہ کوٚرُم۔ وۄنۍ حظ چھُکھ آز ژٕے وَنان، مودی صاحب، ژٕ نیر میٛانہِ پارٹی منٛز دَفعہ۔ بہٕ نہ حظ ہٮ۪کَے نیٖرِتھ، معٲفی حظ گٔیہِ۔ بیٚیہِ حظ ترٛووُم آز گَرِ بیٚیہِ عیال، عیال ترٛووُم تٔتی۔ ووٚتھُس تہٕ آوُس ژٔلِتھ ژےٚ نِش، تاکہِ مےٚ دوٚپ، توتہِ چھَلَس بہٕ تَتہِ گٕسٹٕچ وٕسٹٕچ۔ وٕنہِ حظ گٔے معٲفی مودی صاحب، بار دُبار نہ حظ کَرٕ نہٕ بہٕ، دِ حظ وۄنۍ معٲفی۔ بہٕ حظ کَرَے سۄ خدمت، سۄ خدمت کَرَے، مگر آز دِتہٕ معٲفی۔ دوٚپمَیا جاوید قریشیا، تانۍ دِتہٕ مےٚ مہربٲنی کٔرِتھ معٲفی۔ مےٚ ترٛاو تہٕ یَلہٕ، مےٚ چھےٚ میٖٹِنٛگ، بہٕ گژھٕ فِلحال میٖٹِنٛگ منٛز۔ پَتہٕ وٕچھو بہٕ ژےٚ سۭتۍ کیٛاہ کَرٕ بہٕ۔ بہٕ چَمَے چاے أنٛدرٕ کَنہِ، بہٕ نیرٕ میٖٹِنٛگ۔ وٕنکٮ۪ن دِ مےٚ معٲفی، وٕنکٮ۪ن نیر ژٕ نٮ۪بر ییٚتہِ۔ میٛانہِ گَرٕ منٛز نیر وٕنکٮ۪ن دفعہ۔ بہٕ کَرٕ فِلحال میٖٹِنٛگا ویٖٹِنٛگا، بیٚیہِ پرٛژھٕ بہٕ تَتہِ امیت شاہَس، راجناتھَس۔ پَتہٕ وٕچھٕ بہٕ پَتہٕ کیٛاہ کَرٕ بہٕ۔ فِلحال نیر ژٕ نٮ۪بر، نیر بیٚچھ تانۍ سڑکہِ پٮ۪ٹھ، نیر۔ دوٚپمَیا سمیٖر، ژےٚ کیٛاہ دٔلیٖل گٔیے؟ ژےٚ کیٛاہ گٔے؟ ژٕ گوٚوُکھ ییٚمہِ کلاس منٛز زیادٕ پَتھ۔ چانہِ ماجہِ ووٚن صرف چھُ چلاوان فون تہٕ بیٚیہِ چھُ گِنٛدان یہِ PUBG۔ اہنُو، گٔے کیٛاہ ژےٚ؟ اَمہِ کھۄتہٕ ٲسۍ زِ وٕچھان کاش کارٹوٗن شو یوٗٹیوٗبَس پٮ۪ٹھ۔ تِمَن کٔرۍزِ سبسکرایب، بیٚیہِ دبٲیزٮ۪کھ بیل آیکن۔ وٕچھ زِ تِم کِتھۍ ویٖڈیو چھِ بَناوان، کارٹوٗن ڈرامہ بَناوان، تِتھۍ تِتھۍ کارٹوٗن ڈرامہ، ژٕ گوٚژھکھ پاگل گژھُن۔ بیٚیہِ چھا کینٛہہ؟ مگر بیٚیہِ آس یاد تہِ کَران، ژےٚ پرٛژھَے بہٕ آز مودیَس مُتعلِق سوال پانٛژھ شےٚ۔ گژھ کنسر کٔرِن تٔمِس مودیَس کَلَس۔ تٔمِس چھُس بہٕ ہر کُنہِ پارٹَس منٛز کَران ووہ ووہ، ہر کُنہِ پارٹَس منٛز، کیٛازِکہِ سُہ چھُ یِمنٕے ووہ وَوان لایق۔ ژٕ وٕچھ کوٚت واتنٲوٕن سٲنۍ کٔشیٖر۔ ژٕ وٕچھ تُرکی منٛز کیٛاہ گوٚو بِلہِ سۭتۍ۔ تَمہِ کھۄتہٕ بدتر کوٚر اَسہِ مودیَن ییٚتہِ یَتھ کٔشیٖرِ منٛز۔ دوٚپمَے حظ سر، ژےٚ حظ چھُسَے بہٕ باسان ناقٲبِل۔ کِنہٕ حظ؟ بہٕ نہ حظ چھُس نہٕ تیوٗت ناقٲبِل۔ کر حظ، کٕم کٕم سوال چھِ کَرٕنۍ؟ بہٕ ہاوَے حظ سارنٕے سوالَن دِمہٕ بہٕ جواب۔ بیٚیہِ چھِ حظ کینٛہہ؟ روز حظ ژٕ خۄش۔ ژےٚ حظ دِمَے بہٕ شٮ۪نوٕنی سوالَن جواب۔ یِم اگر ژےٚ امیت شاہَس مُتعلِق تہِ چھِ پرٛژھٕنۍ سوال، پرٛژھزِ حظ۔ بہٕ نہ حظ چھُسَے نہٕ کھۄژان وۄژان۔ تیٚلہِ پرٛژھَے ژےٚ بہٕ سوال نمبر 1۔ بوز سوال نمبر 1۔ Who was Modi? مطلب کہِ مودی کُس اوس؟ مودی کون ہے؟ بتائیے جواب جلدی جلدی، ورنہ میں پیٹوں گا۔ یہِ کُس حظ سوال گوٚو سر؟ اَمہِ کھۄتہٕ بٔڑۍ پہن کوسچن ترٛاو حظ، یِمن حظ بہٕ ٹِکہِ دِمہٕ آنسر۔ بوز حظ تیٚلہِ اَتھ کوسچنس آنسر۔ مودی حظ اوس یعنی کہِ یَتھ کٔشیٖرِ ہُنٛد ظٲلِم اکھ، یعنی کہِ ییٚمۍ کٔشیٖرِ کوٗنٛجن ژٲنۍ، یعنی کہِ کانٛہہ سکوٗنا تھووُن نہٕ یَتھ کٔشیٖرِ۔ گرا پھٕٹروونکھ 35A، گرا چھُکھ وۄنۍ نِوان زٔمیٖن، وۄنۍ کَرٮ۪کھ بیٚیہِ کیٛاہ؟ بیٚیہِ کھولُن یِمن چیٖزن ویٖزن۔ یہِ حظ چھُ یَتھ کنٹری منٛز اکھ ظٲلمہ اکھ۔ وٕچھ تہٕ حظ آنسر کیٛاہ دیُتمَے سر۔ گژھ حظ خۄش، پرٛژھ حظ بیٛاکھ سوال، سوال نمبر 2۔ ویری ویری گُڈ سمیٖر، سمیٖر واریاہ اصل، واریاہ اصل۔ یہِ کیٛاہ، بوز تیٚلہِ سوال نمبر 2۔ اہن سا، مودیَس کۄس خاندارِنۍ چھےٚ تہٕ بیٚیہِ کر کوٚر تٔمۍ خاندر؟ وَن تہٕ اَتھ سوالَس جواب۔ مودیَن کَتہِ حظ کوٚر خاندر؟ سُہ حظ چھُ مۄنٛڈَے۔ تٔمِس نہ حظ بَنیٛاوٕے نہٕ، پَتہٕ ووٚنُن لُکَن ٲکھتی، مےٚ کوٚرُے نہٕ خاندر۔ تٔمِس نہ حظ دیُت نہٕ کٲنٛسے۔ کیٛازِکہِ سُہ حظ اوس گۄڈٕ کٕنان چاے ییٚتہِ، کیٛاہ چھِ وَنان، ٹرٛینہِ منٛز۔ پَتہٕ حظ گٔے کٲم، پَتہٕ یُتھُے لُکَن توٚگ سارنٕے بوزُن، یہِ لَگہِ نہٕ کُنے، یہِ چھُ دۄہَس زینان 2 رۄپیہِ۔ پَتہٕ نہ حظ دیُت نہٕ تٔمِس کٲنٛسے۔ تٔمۍ کُس حظ خانٛدَر کَریو؟ Very, very good, very, very good. واریاہ اَصٕل سمیٖر، آز چھُکھ ژٕ واریاہ اَصٕل پَران۔ یِنہٕ آیِندٕ وۄنۍ دربٕدٔری کَرَکھ تہٕ پَتہٕ چھےٚ میٛٲنۍ پَیی بہٕ کیٛاہ کَرَے۔ بہٕ نیرَے گۄڈٕ نٮ۪بَر، بہٕ چَمَے چاے، بیٚیہِ وٕچھے بہٕ یہِ سبیٖنا میڈم کیٛاہ چھِ وَنان۔